بسم اللہ الرحمن الرحیم۔ سون سکوٗل چھُ UPS مقامی شاہ ولی، اَسہِ چھُ کلاس ٲٹھمہِ ہُنٛد۔ سبجیکٹ چھُ اَسہِ کٲشُر۔ آز چھُ اَسہِ نوٚو ٹاپِک، تَمہِ ٹاپِکُک ناو چھُ ڈَکہٕ وول۔ ڈَکہٕ وول آسیو تۄہہِ پَتہ کہِ یُس ہورٕ یورٕ ڈاک ساران چھِ، کُنہِ کُنہِ ساتہٕ ٲسِو تُہۍ وٕچھان، سُہ چھُ سون ڈاک اَنان، سون گَرٕ واتناوان۔ چِٹھِ آسان، کِتاب آسان، کُنہِ ساتہٕ پونٛسہٕ آسان۔ أتھۍ مُتعلِق چھِ اَکھ اَفسانہ لیوٗکھمُت۔ لیکھَن وول چھُ لال لکھمن۔ یہِ پَرو أسۍ اَمِکۍ کینٛہہ شعر۔ تۄہہِ تہِ چھُو کِتابہِ کُن نظر تھاوٕنۍ۔ کِتابہِ ہُنٛد پیج نمبر یُس چھُ، سُہ چھُ 106، 106۔ اَتھ چھِ یہِ لیکھِتھ پٮ۪ٹھ کَنی ڈاکہٕ وول۔ پَتہٕ چھِ اَتھ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ دِتھ۔ گۄڈٕنیُکُے چھُ بٔچہِ گان لیکھِتھ۔ بٔچہِ گان چھِ أسۍ وَنان لۄکٹِس شُرِس۔ بعضے چھِ أسۍ بٔچہِ گان وَنان کُنہِ لۄکٹِس شُرِس یُس پَلو لاگو۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ بیٛاکھ لفظ کَنہِ۔ چیٖنی پیالہٕ، سٔہلاب چھِ لیکھِتھ۔ یِم الفاظ آسَن پَتہٕ بۄنہٕ کَنہِ یِمو استعمال تہِ کٔرمٕتۍ۔ وۄنۍ پَرو أسۍ یہِ، لیکِن تۄہہِ چھُو اَتھ کِتابہِ کُن اَصٕل پٲٹھۍ نظر تھاوٕنۍ، تاکہِ تۄہہِ لَگیو پَتہ یِمَن الفاظن ہٕنٛز۔ یہِ چھُ پَرُن تھوڑا تُہٕنٛدِ خٲطرٕ مُشکِل، لیکِن ییٚلہِ تُہۍ خیال کٔرِو، نظر تھٲیِو اَصٕل پٲٹھۍ، پَنُن دٮ۪ماغ سورُے توجہ اُکنُے لَگٲیِو، تیٚلہِ یی تۄہہِ اَصٕل پٲٹھۍ یہِ سَمٕجھ تہِ، بیٚیہِ تَگہِ پَرُن تہِ۔ گۄڈٕنیُکُے سطر پَرو أسۍ۔ یوٗرۍ وَلہٕ جوٗ، اووُے جوٗ سٔہلاب، ژور ہَن چھَم ژوشوَے پنجاب۔ آ سمجھ؟ یہِ چھِ أمِس ڈاکہٕ وٲلِس آلو کران اَتھ منٛز۔ تہٕ پَتہٕ چھِس وَنان، مےٚ چھِ شُرۍ ژور، تِم چھِ ژۄنوَے گٔمٕتۍ کوٚت؟ پنجاب۔ وٕچھتو تُہۍ بیٚکِس شعرَس منٛز کیٛاہ وَنان۔ رَمہٕ اوشُر اَمہٕ سُبحانَے، یعنی یِم چھِ ژورَن شُرٮ۪ن ہٕنٛدۍ ناو۔ آوا سمجھ؟ أکِس چھُ ناو رَم، بیٚکِس چھُ ناو اوشُر، بیٚکِس چھُ ناو اَم، بیٚکِس چھُ ناو سُبحان۔ روز دما بوز افسانے۔ أمِس دَپان، وَلہٕ ژٕ بیٚہہ تہٕ پَتھر، بہٕ بوزناوَتھ افسانہٕ۔ افسانہٕ چھِ اَکھ دٔلیٖلہ آسان، تَتھ چھِنہٕ حقیٖقت آسان کینٛہہ۔ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم۔ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ واریاہ موٗدمٕتۍ۔ 11 ٲسِم تہٕ ٲٹھَے روٗدِم۔ آو سمجھ؟ 11 چھِ ٲسمٕتۍ، ٲٹھ چھِ زِندَے۔ توتہِ لۄکچے پیوم تاوَنے۔ مےٚ پیوٚو لۄکچارَس تاوَن۔ روز دما بوز افسانے۔ خۄش خبرا ہٮ۪تھ آس آکھَے، ڈاک والے توتہِ تَتہِ کر درٛاوکھَے۔ یعنی توتہِ کر آکھ، یعنی یہِ چھِ أمۍ سُنٛد غرض چھِ، یہِ چھِ میٛانٮ۪ن شُرٮ۪ن ہٕنٛز پَکناوان خبر۔ أمِس دَپان، وَلہٕ بیٚہہ دِتہٕ دَم، ژٕ کر درٛاکھ تَتہِ؟ ڈاک والے بوز کَتھٕ تارَے۔ کَتھ تارَے گٔے یعنی واریاہ کَتھ۔ رَمہٕ اوشُر اَمہٕ چھا وارَے۔ آو سمجھ؟ بیٚیہِ فرضہِ ہُنٛد مۄمہٕ سُبحانَے۔ یہِ چھِ یعنی فرضہِ ہُنٛد شُر تہِ چھُ کُس تام تَتہِ۔ تَتھ چھُ ناو مۄمہٕ۔ روز دما بوز افسانے۔ ڈاکہٕ وٲلِس ؤتھۍ نا مالَے۔ فَزِ کٲنی والہِ چیٖنہِ پیالَے۔ یعنی چایہِ خٲطرٕ آسہِ چیٖنہِ پیالہٕ منٛگان۔ ڈالنَے چھُس دِس کُنہِ سانے۔ روز دما بوز افسانے۔ تہٕ یہِ چھِ اَکھ افسانَے اَکھ۔ اَتھ منٛز آو اَسہِ یِہوٚے سَمٕجھ کہِ یہِ چھُ ڈاکہٕ وول آمُت ڈاک ہٮ۪تھ، ہُم چھِس اَتٮ۪تھ وۄنۍ بَڑٕ خۄش کَران۔ وَلہٕ بیٚیہِ دِ دَم چاے دَما چے، سانٮ۪ن شُرٮ۪ن ہٕنٛز خبرا اَترا وَن۔ تہٕ یِہوٚے چھُ اَمیُک، اَتھ چھِ پَتہٕ زان تہِ أکہِ لیکھِتھ نِوان، أتھۍ مُتعلِق زان۔ یعنی اَتہِ چھِ لیکھِتھ، پَتھ کال ٲسۍ نہٕ اورٕ یور یِنہٕ گژھنٕکۍ تہٕ خبر اتر سوزنٕکۍ زیادٕ تہٕ سہل وسیٖلہٕ دٔستیاب۔ اورٕ یورٕ اوس پٮ۪وان گُرٮ۪ن پٮ۪ٹھ کھٔسِتھ، نتہٕ ناوَن منٛز یا پیدل پٔکِتھ گژھُن۔ تارٕ، ٹیلیفون، کمپیوٹر، انٹرنیٹ تہٕ ہوٲیی جہاز ٲسۍ نہٕ۔ وۄنۍ گوٚو، وقت گُزرنس سۭتۍ آو وارٕ وارٕ ڈاک اورٕ یورٕ نِنُک یِنُک انتظام کرنہٕ۔ کٲشِرۍ ٲسۍ مُلکَن شُمٲلی علاقَن منٛز مٔزوٗرۍ کرنہِ گژھان۔ شٮ۪ن شٮ۪ن رٮ۪تَن ٲسۍ توٗرۍ روزان۔ واپس یِنہٕ وِزِ ٲسۍ پَلو پوشاک تہٕ ضروٗرتٕکۍ باقی چیٖز اَنان۔ مُڈٕ آسنہٕ مۄکھٕ، یعنی اَن پَڑھ آسنہٕ، مُڈٕ چھِ وَنان یُس اَن پَڑھ آسہِ۔ مُڈٕ آسنہٕ مۄکھٕ ٲسۍ أکِس بیٚیِس اَتھِ چِٹھۍ لیکھناوان۔ تِہِنٛدۍ گَرِکۍ ٲسۍ ڈاکہٕ وٲلِس پرٛاران آسان۔ اَکھتُے ییٚلہِ ڈاکہٕ وول چِٹھۍ ہٮ۪تھ یِوان اوسُکھ، تَس ٲسۍ بخشٲیِش دِتھ خۄش کران۔ تٔسۍ اَتھِ ٲسۍ چِٹھۍ تہِ پرناوان۔ لال لکھمن اوس اکھ مِزاج گوٚو شٲعر۔ تِم ٲسۍ کۄلگٲمٕکۍ تہٕ، یعنی تِم، یِہوٚے لال لکھمن۔ تِم ٲسۍ کۄلگامٕکۍ تحصیٖلٕکۍ ہانن ژول گوم گامس منٛز 1892 عیٖسویَس منٛز زامٕتۍ۔ 1910 عیٖسویَس منٛز گٔے یِم عالمہٕ۔ ڈاکہٕ وول چھِ تِہٕنٛز نظم۔ آوا سمجھ؟ اَتھ منٛز چھِ ہاونہٕ آمُت زِ موج کِتھ کٔنۍ چھِ مٔزوٗرۍ کرنہٕ خٲطرٕ گٔمتٮ۪ن اولادن پرٛاران تہٕ ڈاکہٕ وٲلِس تِہٕنٛز خبر اتر پرٛژھان۔ اَمہِ نظمہِ سۭتۍ چھِ تَمہِ زمانٕکۍ کٲشِر گٲمی سماجُک اکھ اہم پہلو باتہِ یِوان۔ ڈاکہٕ تہٕ ڈاکہٕ وول اوس تیٚلہِ تہِ اہم تہٕ از تہِ چھُ۔ شُرٮ۪ن ہٕنٛز موج یِم سوال ڈاکہٕ وٲلِس پرٛژھان چھِ، پرن وٲلِس چھِ تِمو سۭتۍ اَسُن یِوان۔ باقی پرو تَمہِ پتہٕ کُنہِ ساتہٕ۔